سردی رٲژ کیٛاہ کری پیٖر بوبے واے، بہٕ ہے زخمی تہٕ مےٚ مے لگہِ زیٖر بوبے۔ پیٖر پننُے کلہٕ حض گِلناوان، کھوورِ اتھٕ چھُم نمبر پِلناوان۔ نہ یہِ چھے پیٖر صٲب کِنہٕ چھُے ژوٗر بوبے واے، بہٕ ہے زخمی تہٕ مےٚ مے لگہِ زیٖر بوبے۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ پیٖر صٲب ٹھیٖک مےٚ چھِ پَے ژےٚ چھُے ظُلُم، چھُ ژےٚ پٮ۪ٹھ ظُلُم۔ ظُلمٕے کَرَکھ آز، ظُلمٕے کَرَکھ، ظُلمٕے کَرَکھ۔ مےٚ کَتہِ چھُ ظُلُم؟ بہٕ چھَس بیوٚن۔ ژٕ چھُکھا بیوٚن؟ اَوا۔ ظُلُم کر تُہنٛدٮ۪ن ہمساین، نہ کٔرٕے ژےٚ کیٛاہ دٔلیٖل، کیٛاہ چھِ دٔلیٖل؟ نہ حض، تُہۍ بوٗزِو گۄڈٕ مےٚ کُن۔ نہ حض، مےٚ چھُ درٛوے۔ درٛوے؟ اَوا۔ مےٚ چھُ میون خاندار تہٕ سُہ تہِ، تِم چھِ أکسٕے ڈِپارٹمنٹَس منٛز مُلٲزِم۔ مگر مےٚ چھُنہٕ، تُہۍ کیٛازِ چھِو یُکُن یُکُن کھسان، پَہَن کھٔسِتھ؟ مےٚ چھُنہٕ تَران فِکرِ، سُہ کَتہِ چھُ ییٖژٕ رۄپیہِ اَنان، تٔمِس کِتھ کٔنۍ، سُہ چھُ سوزان شُرٮ۪ن نٮ۪بر پَرنہِ، اَڑٮ۪ن شُرٮ۪ن کوٚرُن خاندر۔ میون خاندار تہِ چھُ تنخواہ اَنان، اَسہِ چھُنہٕ تَران۔ خاندار؟ نہ حض، میون خاندار چھُ ٹھیٖک، ژٕ نَے چھُکھ وارٕ بوزنٕے۔ خاندار زنٛگہٕ بیٚہناوَس، زنٛگہٕ بیٚہناوَس، قدم گژھِ نہٕ ہٮ۪کُن کٔرِتھ۔ نہ حض، سُے چھُ ٹھیٖک، میون خاندار، گۄڈٕ ٲسِو یورُک بوزان۔ ربڑ چٹ چھا؟ کیٛاہ دٔلیٖل؟ ژٕ وَن مےٚ اَصلی مسلہٕ کیٛاہ چھُ؟ دوٚپمو، مےٚ چھُنہٕ تَران فِکرِ، تِم کَتہِ چھِ ییٖژاہ رۄپیہِ اَنان، تِم کَتہِ چھِ ییٖژاہ ترقی کَران، تہٕ أسۍ چھِنہٕ ہٮ۪کان، اَسہِ ہیوٚک نہٕ جاے پور بَنٲیِتھ، تٔمۍ بَنٲے ترٛےٚ پور مکان۔ ٹھیٖک، یَتھ ہے وَنَے ژےٚ بہٕ، یہِ چھو تۄہہِ نیت خۄش۔ بہٕ دِمَے ژےٚ تٲویٖز۔ اہن حض، تِمن گژھِ نہٕ، تِم گژھن نہٕ کُنی لگٕنۍ۔ ہے، کُنی کیٛاہ سا لگٕنۍ، روزٕنۍ گژھن نہٕ تِم کُنی۔ اوا، اوا۔ تیُتھ دیٖزیو تٲویٖز۔ درٛویِس کیٛاہ ژےٚ ناو؟ محمد مقبوٗل۔ محمد مقبوٗل، محمد مقبوٗلس مکھ ثوبوٗتھٕے۔ یِم گٔے ستھ۔ تِم کٔژ بٲژ گرِ؟ ٲٹھ۔ ٲٹھ۔ تھاو سا نظر، یہِ چھُیا ژےٚ یِوان اَتھِ؟ یِم چھُس بہٕ یِمن کِلۍ دباوان۔ مطلب، یِمن بیٚہن۔ نہ حض، میادس دبٲیزیو۔ ہے نہ حض، رۄپیہِ نہ یِمن أزکی پٮ۪ٹھ کِہیٖنۍ۔ اوا۔ تندوٗری چِکڑ۔ تِم، یِم چھِ ٲسمٕتۍ کھٮ۪وان تِم، تِم تہِ پھیرن واپس۔ اَدٕ کیٛاہ، خٲلی چھِ آسان ہوٹلن پھیران۔ نہ حض، ہوٹلن وۄنۍ پھیرن یِم لیٹرِنن، یِمن چھُ وۄنۍ میادٕ تامَتھ۔ مگر یَتھ چھے محنت، گوٚبرِ، یَتھ چھے محنت۔ وٕچھ، مےٚ چھَکھ ژٕ کوٗر۔ اہن حض۔ مےٚ چھَکھ ژٕ کوٗر۔ مےٚ چھَکھ ژٕ کوٗر۔ ؤنۍ زِ نہٕ۔ توتہِ نہ حض، بہٕ کَس وَنہٕ؟ ؤنۍ زِ نہٕ۔ کیٛازِ؟ مےٚ چھِ یَتھ گامَس منٛز ریپٹیشن نا۔ اہن حض۔ بہٕ چھُس اَصٕل، یہِ کَرٕ بہٕ چانہِ موٗجوٗب، نَتہٕ چھُس نہٕ بہٕ یہِ قٕصہٕ کَران۔ صحیح۔ یہِ باسیو مےٚ ژےٚ پٮ۪ٹھ چھُ ظُلُم گوٚمُت۔ اہن حض۔ ژےٚ پٮ۪ٹھ چھُ ظُلُم گوٚمُت۔ یَتھ کیٛاہ چھُ مےٚ کَرُن؟ یہِ گوٚو تٲویٖز، کَٹہٕ کَلہٕ ہِر چھِ اَنٕنۍ۔ اچھا۔ اَنٮ۪کھ نا؟ یہِ چھُ ٲسَس منٛز تھاوُن، پَتہٕ چھُ تھاوُن تَتھ گَنٛڈ۔ پَتہٕ چھِ سۄ مۄڈگُزارَس منٛز دَفناوٕنۍ۔ نہ حض، بہٕ کَتہِ ہٮ۪کہٕ مۄڈگُزارَس منٛز؟ نہ حض، یِہوٚے چھُ، ژٕ تھاوَکھ یہِ مۄڈگُزارَس منٛز، ہورٕ بوزَکھ ژٕ خۄش خبری۔ اچھا۔ نہ حض، اَلہٕ کنٛگَن تُلَکھ، اَلہٕ کنٛگَن۔ نہ، محنت ہے کَرٕ بہٕ، اَوا، اَوا۔ پانَس چھُوا بَچہٕ کانٛہہ؟ اہن حض۔ اَتھ چھُ پٮ۪وان حض واریاہ قٕصہٕ سونٛچُن، واریاہ قٕصہٕ۔ یہِ ترٛاوِ سُہ تٔمِس شامَن ترٛیشہِ سۭتۍ، اہن حض۔ ختم، سُہ روزِ نہٕ کُنی۔ نہ حض، تۄہہِ کیٛاہ گوٚوٕ؟ بہٕ حض دوٚپمَے، تٔمِس روزِ نہٕ غم پریشٲنی کُنی، سُہ نہ حض، سُے چھُ وٲرۍ چھُنہٕ وۄنۍ، تٔمِس کُس غم تہٕ پریشٲنی لارِ بِچٲرِس۔ تُل سا تیٚلہِ سا۔ کھیٚیِو پانسٕے غم نہ حض، وۄنۍ وَنہٕ ژےٚ بہٕ اَصلی کَتھ۔ کیٛاہ؟ مگر اَتٮ۪ن چھِ پیٖرِل تھاوٕنۍ اَنٛدَس۔ نہ حض، ؤنِو تُہۍ۔ اَتٮ۪ن چھِ پیٖرِل روزُن لوٚب کُن۔ نہ حض، یہِ کیٛاہ چھُو تۄہہِ أچھ گژھان؟ نہ حض، یہِ چھُ مےٚ پرٛابلِم۔ اچھا، ٹھیٖک۔ پَنُن نمبر ہیٚکوا تُہۍ مےٚ دِتھ؟ کیٛازِ؟ نہ، نہ، وۄنۍ مِثال، بہٕ پگاہ زَن پیٚیہِ ژےٚ ضروٗرت۔ تٲویٖز، بہٕ دِمہٕ فونہٕ پٮ۪ٹھَے تٲویٖز۔ چون نہ حض، ییٚلہِ مےٚ ضروٗرت پیٚیہِ، بہٕ یِمہٕ نا یوٗرۍ پانَے۔ یور کَتہِ دۄہَے دۄہَے؟ بہٕ چانہِ موٗجوٗب کَرٕ۔ ژٕ دِ نمبر، 11:30 پٮ۪ٹھ چھُس بہٕ آن لاین۔ نہ حض، نہ، بہٕ نیرٕ ہو، مےٚ گوٚو ژیر۔ سنیپ I D? Snap, بہٕ چھَس نہٕ کِہیٖنۍ، بہٕ اَن پَڑھ زَنان۔ ہے، پونٛسہٕ، پونٛسہٕ۔ دوٚپمو نا، کٲم گژھِ، بہٕ یِمہٕ یوٗرۍ۔ تۄہہِ کیٛاہ گوٚوُ؟ تۄہہِ کیٛاہ گژھِ نہ گژھِ، نہ حض، کٲم گژھِ نہ، یہِ چھِ میٛانہِ کامہِ چھِ گارنٹی۔ بہٕ چھُس 10,000 ہٮ۪وان، 10,000۔ یہِ چھُنہٕ سہل کتھا کینٛہہ، خاندان وُجاڑ کرُن۔ اکھ خاندان چھُس بہٕ وٕنکٮ۪ن وُڑاوان۔ بیٚیہِ تہِ، یِتھ کٔنۍ زانَے نہٕ بہٕ، یِتھ کٔنۍ زانَے نہٕ بہٕ، غلط اِنسان چھُس نہٕ بہٕ۔ مےٚ گٔژھ کٲم گژھٕنۍ، بہٕ کرہو تۄہہِ کۭتیٛاہ خاندان وُجٲڑۍ اَسہِ، نیر ژٕ، ژٕ گژھِ۔ تقدیٖرس کیٛاہ کرِ، ہاے خۄداے، ہاے خۄداے، اَسہِ کٲشرٮ۪ن مۄکلٲے پانہٕ ؤنۍ۔ مےٚ باسان ہمسایس 200 آسن مےٚ وُڑٲومٕتۍ اوترٕ پٮ۪ٹھ۔ رفتہ رفتہ وہ میری ہستی کا سامان ہو گئی، پہلے جان پھر جانِ جان پھر پیر کی زنان ہو گئی۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ رفتار، رفتار۔ اَصٕل پٲٹھۍ چھِو حظ؟ دُعا، تُہۍ چھِو ٹھیٖک؟ شُکُر الحمدللہ۔ اَصٕل پٲٹھۍ۔ مےٚ حظ ٲس، یہِ مۄٹھ، مۄٹھ۔ مےٚ حظ ٲس پرٛابلِم۔ پرٛابلِم کیٛاہ چھِ؟ کیٛاہ چھِ پرٛابلِم؟ نہ حظ، بہٕ چھُس أکِس کورِ سۭتۍ لَو کران۔ تٔمۍ سُنٛد مول چھُنہٕ وۄنۍ ماننٕے تٔمِس مےٚ سۭتۍ خانٛدر کرُن۔ ٹھیٖک۔ دَپان چھُس، یہِ چھُ یہِ رُتُے۔ پَنٕنۍ کِنۍ حظ اَنے مےٚ وۄنۍ دوا تہِ بٕتھِس خٲطرٕ تہٕ تُہۍ وٕچھِو حظ دوا کوٗت اَننو مےٚ بٕتھِس پٮ۪ٹھ۔ یہِ حظ گوٚو دوا۔ خۄدایا، خۄدایا، یہِ چھُے غلط دیُتمُت ڈاکٹرن دوا۔ یہِ اکھ چھِ کَژھن مَتھان، بٕتھِس مَتھنو۔ نہ حظ، وۄنۍ بٕتھِس اوسُس دَپان پَتہٕ سفید گژھِ ییٚمہِ سۭتۍ۔ افسوٗس، افسوٗس، افسوٗس۔ ہاے کیٛاہ گوٚوس، ہاے کیٛاہ گوٚوس، کٕم کٕم دوا چھِ ژےٚ مٔتھمٕتۍ، کٕم کٕم دوا؟ آیُرویدِک، یہِ چھُ لگان پایلزن تہٕ یہِ تہِ چھُنہٕ یہِ بٕتھِ۔ ہاے، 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 یہِ چھُ لگان پُنوَن، ژےٚ کٕم پُنوٕ آسے بٕتھِس؟ نہ حظ، دوٚپُن ییٚتٮ۪ن چھُے پھل تہِ یہِ بَلی۔ آے پھلے گٔیَس پھلے، یہِ اکھ چھُنہٕ یہِ بٕتھیُک دیُتمُت۔ ژےٚ دِمے بہٕ جِگرو، ژٕ کر کٲم۔ اہن حظ۔ کورِ ہِنٛدۍ گرِکۍ چھِنہٕ چٲنِس فوٹوَس پٮ۪ٹھ، مۄٹھ تھاو جٲری، کورِ ہِنٛدۍ گرِکۍ چھِنہٕ چٲنِس فوٹوَس پٮ۪ٹھ مانان۔ نہ حظ، فوٹوے گٔیو سہل، فوٹو تُلان چھُس بہٕ DSLR تہِ سوزان، سُہ چھُ کران پسنٛد۔ پتہٕ ییٚلہِ بہٕ پانہٕ چھُس گژھان لڑکہٕ تور، پتہٕ چھُ سُہ کران ناپسنٛد۔ چھُے ژےٚ زن دِتمٕتۍ چھی ہونیو ژٔپۍ اَتھ بٕتھِس۔ نہ حظ، یہِ چھُنہ آز گرمہٕ سۭتۍ چھُ بُتھ پھٹان۔ نہ حظ، گرمہٕ سۭتۍ کیٛاہ گژھِ؟ گرمہٕ سۭتۍ وۄتھِ ماز پکھڑ، ژےٚ چھُے سیوٚد۔ نہ حظ، لوس منٛز ما چھُ آمتُے رٕژر وٕژر؟ ژےٚ چھُتھ نہ بوٗزمُت سُہ پیار اندھا ہے؟ یہِ اوس برونٛٹھ، برونٛٹھ اوس لو اوٚن، وۄنۍ چھُ لو رۄپیہِ 10 تہِ وٕچھان، بیٚیہِ بُتھ تہِ وٕچھان۔ بُتھ تہٕ سُہ چھُے نہٕ ژےٚ ٹھیٖک کینٛہہ، رۄپیہِ 10 چھَوا؟ نہ حظ، أمیٖری چھِ اَسہِ گرِ، اَسہِ چھِ 14-15 گُرۍ گرِ۔ دَپان تہٕ کاوَس اگر پٮ۪ٹھ تھاون نہ سۄنہٕ سٕنٛز پیٖٹۍ تہِ، توتہِ چھُ سُہ کاوٕے۔ مطلب، چون مطلب چھُ بہٕ چھُس کاو۔ اَدٕ بہٕ چھُس دَپان مِثال کے طور پر چھُکھ نا گُرۍ وولٕے۔ نہ حظ، وۄنۍ بہٕ آوُس تَوَے تۄہہِ نِش، مےٚ دوٚپ تُہۍ چھِو کمالَس منٛز وۄنۍ اَتہِ تٲویٖزا فٲیٖزا، بہٕ تٔمِس لڑکی کیٛاہ کران لڑکی؟ لڑکی نہ حظ کِہیٖنۍ کران، گرِ کران سٕژ کٲم۔ رٕژ کِژھ؟ نہ حظ، رٕژ حظ مے ہِش، بہٕ حظ تیُتھُے آسہِ سۄ تہِ۔ وۄنۍ کَتہِ بَنہِ؟ تیٚلہِ کَمیُک گُمَن چھُ تِمَن؟ تھاو نظر تیٚلہِ کَتھ چھِ وَنان وۄنۍ پیٖر، نہ حظ، وۄنۍ کیٛاہ، مٲلِس گژھٮ۪س نرمی گژھٕنۍ۔ ہے، نرمی کیٛاہ؟ تٔمِس گژھِ گرمی، تٔمِس نیرن پھٮ۪پھر۔ سُہ لگہِ ہسپتال کُن، ژےٚ نی ہُم پسنٛد کٔرِتھ پٔتۍ کِنۍ۔ نہ حظ، تیوٗت تہِ کٔرۍزیوس نہٕ وۄنۍ، ٲخٕر چھُ ہیہَر باب بَنَن وول۔ ہتو ہیہَر باب بَنَن وول، ژےٚ کیٛاہ، سُہ چھُیا گرٕ اَنُن کِنہٕ کوٗر تٔمۍ سٕنٛز؟ نہ حظ، وۄنۍ ہُہ تہِ یی نہ پَتہٕ مٔنٛزۍ مٔنٛزۍ بَتہٕ کھیٚنہِ۔ ژٕ مہٕ بَر ٹٮ۪نشن کینٛہہ، بوز سا کیٛاہ چھُ کرُن۔ یہِ چھُ واتناوُن کُنہِ پٲٹھۍ تٔمۍ سٕنٛدۍ مستہٕ وال زٕ چھِ اَنٕنۍ۔ کٔمۍ سٕنٛدۍ؟ مٲلۍ سٕنٛدۍ؟ مٲلۍ سٕنٛدۍ مستہٕ وال زٕ۔ نہ حظ، تٔمِس نے مستٕے چھُنہٕ، سُے چھُ ٹِنہِ کٔرِتھ پوٗرٕ پٕلین۔ کَژھ وال نیرِ نا سا؟ تور کَتہِ پِلَس بہٕ پَتہٕ کَژھ وال؟ نہ حظ، سُے گژھِ مَندَچھ، دَپہِ نہ کَژھ وال ما، یِم ہَتیو کَژھ والَن بدل کینٛہہ چارٕ۔ نہ، تٲویٖز چھُ گژھان یِمنٕے پٮ۪ٹھ، نہ چھُ تٔمِس مَس، نہ ہیٚکہِ کَژھ۔ بدل کینٛہہ؟ بدل کینٛہہ، بدل کینٛہہ۔ بَتہٕ، نہ، بَتہٕ نہٕ۔ ژٕ کَرَکھ کٲم۔ یہِ تٲویٖز کَرَکھ ژٕ کٲم۔ ہیچری پٮ۪ٹھ گژھکھ۔ بِلکُل حظ، بِلکُل۔ گٲڑ چھِ تِمَن ہیٚنۍ زِندٕ۔ زِندَے؟ زِندٕ۔ سۄ چھِ تَتہِ پٮ۪ٹھ اَنٕنۍ آبَس منٛزٕے، پانَے اَنٕنۍ، آبٕے تھاوُن۔ اَہَن حظ، آب باٹہِ منٛزٕے۔ گَرِ چھُ تٔمِس یہِ بَرُن ٲسَس منٛز۔ بِلکُل حظ۔ یہِ بَرٮ۪کھ نہ تٔمِس ٲسَس منٛز، بَتہٕ ژھٕنہِ کۄلہِ منٛز ترٛٲیِتھ۔ چٲنِس ہیہَر بابَس زیادٕ سے زیادٕ نیرَن تٔمِس یِم رٮ۪تھ زٕ۔ یا مَری۔ دۄیہِ رٮ۪تۍ بعد آسہِ مےٚ زَنان گَرِ۔ اَسہِ چھا اِجازت؟ نوکری ووکری چھیا؟ نہ حظ، نوکرے، بہٕ چھُس پانَے نوکری۔ یا نوکری چھے؟ بہٕ چھُس مُلٲزِم۔ گُرٮ۪ن سۭتۍ تہِ پَتہٕ پَتہٕ۔ ہُہ، دوٚپمَے ہُہ۔ نہ حظ، ییٚلہِ وۄنۍ سُہ سَٹکہِ پَتہٕ۔ دوٚپمَے رۄپیہِ 10 چھُس نہٕ بہٕ رَٹان کینٛہہ۔ بِلکُل حظ، تیٚلہِ کیٛاہ؟ سُے رَٹان چھُس وۄنۍ، یُس وۄنۍ مُلٲزِم آسہِ تٔمِس پَزِ۔ نہ حظ، وۄنۍ اگر اَمہِ دۄہ کٲم گژھِ، اِنشاءاللہ کَرو تۄہہِ بہٕ خۄش، بیٚیہِ ییٖزیو خانٛدرَس۔ کٲم گژھِ، وٕچھ سا۔ ییٚلہِ ژٕ مےٚ رۄپیہِ 10 گۄڈَے دِکھ نا، بہٕ تہِ لاگہٕ یَتھ چاڑ اَنہٕ بہٕ یَتھ پٮ۪ٹھ۔ تیُتھ اَنہٕ بہٕ چاڑ، تیُتھ اَنہٕ بہٕ چاڑ، کالہٕ کالَے گژھِ کٲم گژھٕنۍ۔ یہِ چھُنا یہِ واو بہ واو، لون بہ لون۔ أتی تھوٚو مےٚ دَجہِ تَلہٕ، بہٕ نیرا، مےٚ دِیِو یہِ دَوا۔ یہِ لَگی نہٕ ویسے کُنی۔ تُلِو حظ۔ آہا، آہا، اے خۄداے، اگرے اکھ سوز، خریٖدار سوز۔ تم سے ناراض نہیں زندگی، حیران ہوں میں، او حیران ہوں میں۔ تیرے معصوم سوالوں سے پریشان ہوں میں، ہاں، پریشان ہوں میں۔ السلام علیکم پیٖر صٲب، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ وعلیکم السلام۔ مےٚ حظ اوس عرض۔ کٔرِو۔ مےٚ حظ چھِ بٲے سٕنٛز زنان، تٔمۍ حظ ہیٚژ مےٚ سختی۔ بہٕ حظ کٔرٕس تٔمۍ مٲلِس ماجہِ نِش تہِ جُدا۔ وۄنۍ دیٖتو وۄنۍ کینٛہہ توٚبرُک یُتھ بہٕ مٲلِس ماجہِ سۭتۍ بیٚیہِ روزٕ ہا واپس۔ نہ حظ، آز چھِ گرٕ گرٕ کی کہانی یِہوٚے۔ سُہ حظ چھِ کٔمیٖن۔ یہِ چھُنہ کینٛہہ چھُ آسان کٔمیٖن پتہٕ پٮ۪ٹھَے۔ اہن حظ۔ یِمو ما چھُ آسان وٕچھمُت گوٚبُر ژٕ مہٕ وادٕ مہٕ، وادٕ مہٕ۔ نہ حظ، وَدُن چھُم نہ یِوان۔ وادٕ مہٕ، وادٕ مہٕ۔ شامن سمکھی ژٕ مےٚ سنیپ چیٹس پٮ۪ٹھ۔ نہ حظ، بہٕ نہ چھُس چلاوان۔ اکھ اکھ پھۄکھ دِمے ژےٚ بہٕ، اکھ اکھ پھۄکھ۔ تہٕ کیٛاہ دٔلیٖل کیٛاہ چھِ وۄنۍ؟ وۄنۍ کیٛاہ چھُ؟ سُہ چھُ، سۄ چھِ مےٚ دٕرکاکٕنۍ حظ، دٕرکاکٕنۍ۔ بٲیِس سۭتۍ چھا بَنان؟ بوے چھا ژےٚ سۭتۍ کَران کَتھ وَتھ کِنہٕ؟ نہ حظ، مٔنٛزۍ کُنہِ ساتہٕ، مٔنٛزۍ چھُ ترٛاوان سُہ تہِ کَتھ کَرٕنۍ، کیٛازِ ہۄہَے چھَس نہ وَنان فِتنہٕ۔ تور چھا گژھان کِنہٕ تِم چھِنہٕ دِوان تور یِنہٕ؟ تِم تہِ نہٕ تور دِوان وۄنۍ یِنَے۔ قبر کَرَس قبر۔ وۄنۍ حظ دَپیٛاو مےٚ، مےٚ دوٚپُکھ، مےٚ دِیِو ترٛیٚیِم حِصہٕ۔ نہ حظ، تَتھ پٮ۪ٹھ تہِ دِتِہَم چوب، تَتہِ ژھٕنہِ حظ کھکھرِ ژَلنٲیِتھ۔ بَروسہٕ چھُنہٕ۔ گامَس سۭتۍ وٕچھنٲیہَم تَماشہٕ۔ نہ حظ، اَتھ گوٚو مےٚ نِش چارٕ۔ اَتھ گوٚو، ہاں۔ نہ حظ، تَوَے۔ ترٛیٚیِم کیٛاہ، تِم دِن سٲرٕے ہن چانی ناو، کھورن چانٮ۪ن تل گژھن یِنۍ۔ تَوَے آیَس نہ ژےٚ نِش۔ چانٮ۪ن کھورن تل گژھن یِنۍ۔ نہ حظ، وۄنۍ کینٛژھا دیٖتو وۄنۍ توٚبرُک۔ توٚبرُک نا؟ اَتھ چھُوا أچھ دود؟ نہ، یہِ چھُنہٕ، ہاں، مٔنٛزۍ مٔنٛزۍ گژھان۔ بہٕ چھَس اِموشنَل، ژٕ چھِ یِم أچھ ماران۔ تُہۍ کیٛاہ ناو لیکھان؟ شبنم۔ اچھا، تہٕ أمِس کیٛاہ چھُو تۄہہِ ناو، أمِس بٲے کاکنہِ؟ کٔمِس حظ؟ بٲے کاکنہِ حظ؟ بٲے سٕنٛز زنان حظ، یۄس ژےٚ چھے۔ میٖما۔ میٖما۔ میٖما حظ بناو بہٕ نوٗنا۔ ژٕ تھاو نظر، تٔمِس دِمہٕ بہٕ نوٗنا۔ میٖما، خاندارس کیٛاہ چھُس ناو؟ عٲدِل۔ عٲدِل۔ عٲدِل صٲبو، روزٕ تیار، ژےٚ حظ ژَٹَے بہٕ عٲدلٕے۔ یہِ گوٚو یہِ ہیہَر باب، مول تہٕ موج نا؟ اہن حظ۔ مول تہٕ موج، ٹھٔہر ژٕ اَکھ مِنٹ۔ گۄڈٕ یِمہٕ نا بہٕ تَتہِ پَتہ کٔرِتھ دٔلیٖل کیٛاہ چھِ۔ کٔرِو حظ، کٔرِو حظ۔ ژھۄپہٕ کٔرۍ زِ، مگر کھوٗژۍ زِ نہٕ کینٛہہ، دِ ژٕ زنٛگن۔ نہ حظ، پیٖر صٲب، تۄہہِ کیٛاہ گوٚوٕ؟ نہ حظ۔ ہے، تُہُنٛد چھُ نار، تُہُنٛد چھُ نار۔ یا نار چھُ۔ ہے، نسا سُہ نار، نسا سُہ نار، نسا۔ مےٚ دوٚپ بم گاڑِ۔ ہے، تَتہِ چھِ قہر تٲویٖز۔ ہے، یہِ حظ وٕڑاوَن بہٕ سورُے۔ کینٛژھا کٔرِو۔ یہِ وٕڑاوَن بہٕ سورُے۔ تھٔکۍ سرٛیٚہہ کوٚر نا مےٚ؟ تھٔکۍ سرٛیٚہہ ییٚمہِ ساتہٕ بہٕ پٮ۪نسَلَس کَرٕ، تَمہِ ساتہٕ دٔپۍ زِ ژٕ، یہِ چھُ نہ حظ، خطرناک۔ زون دَے۔ خانٛدار کیٛاہ چھُے ژےٚ کَران؟ کٔمِس حظ؟ ژےٚ۔ کِہیٖنۍ نہ حظ، بِچھایہِ کٲم۔ آ، زینُن وینُن چھا کینٛہہ؟ نہ حظ، زینُن نہ گٔیے کَتھا۔ لاسٹَس دِمَے بہٕ تٲویٖز اَکھ، بِچھایَن لَگہِ نار۔ مطلب یہِ حظ بِچھایہِ وۄتھن پیٚٹھی۔ اہن حظ، تَمہِ خٲطرٕ تہِ دیٖزیو۔ کار چھُ پَران۔ نہ؟ کار چھُ پَران۔ ہے، ژٕ ما سا بَر ٹٮ۪نشَن، ژٕ ما سا بَر ٹٮ۪نشَن۔ چون خانٛدار حظ گوٚژھ بِچھایہِ ہِنٛدۍ کَچھِ کٕنُن اِسلام آبادَس اَندَر، بِچھایہِ ہِنٛدۍ۔ سُہ حظ گوٚژھ ریڈی میڈ کٕنُن تِم، ژٕ ما چلو، چھَکھ بے پروردگار سوٗزنَس زیادٕ زیادٕ کَچھِ کٕننٕچ توفیٖق دِنَس۔ یَتھ کٔرۍ زِ مۄنۍ اَکھ یِتھَے کٔنۍ۔ آ۔ بَس، وۄنۍ چھِ یہِ کَرٕنۍ کٲم، سَتَن کَنٮ۪ن تَل چھُ یہِ تھاوُن، سَتَن کَنٮ۪ن تَل چھُ یہِ تھاوُن مۄڑگُزارَس نٮ۪برٕ کَنۍ۔ کَنہِ اگر لۄکچہِ آسن، چَلہِ نہٕ؟ اَہَن حظ، لۄکچے ٲسۍتن، نَتہٕ کٔمۍ ووٚنُے ژےٚ بولڈر؟ اَدٕ حظ، پیٖر صٲب، کینٛہہ نہ حظ چھُنہٕ، رٔٹِو حظ۔ پونٛسہٕ نَے اوسُس بہٕ رَٹنٕے۔ نہ حظ، ؤلِو وۄنۍ، یہِ چھُ کَم کینٛژھا تہٕ وۄنۍ۔ باقٕے، باقٕے۔ اورٕ یورٕ ٲسۍ تھاوُن نظر۔ اہن حظ۔ خانٛدار چھا اور آسان راتس کِنہٕ گرے چھُ یِوان؟ نہ حظ، مٔنٛزۍ چھُ آسان راتس تیوٗر، دَپان مےٚ چھِ، مطلب، باقین گامن منٛز چھُنہ سُہ گژھان بِچھٲے کٕننہِ۔ آ۔ پتہٕ دَپان بہٕ چھُس یپٲرۍ کران تِلہٕ کٲم۔ گوٚو صحیح، اصل تِلہٕ کٲم تہِ چھا کران؟ اہن حظ۔ تِلہٕ کٲمے بہٕ تہِ چھُس کران۔ نہ حظ، پیٖر صٲب، بہٕ نیرا؟ نیر، مگر ییٚمہِ دۄہ سُہ اور آسہِ نا، تَمہِ دۄہ کَرَکھ ژٕ مےٚ شامَن فون۔ نہ حظ، تُہۍ چھِو نیک، مگر بہٕ ہے، نہ حظ، یہِ کُن بوز، یہِ کُن بوز۔ گوٚبرِ، ژٕ چھَکھ مےٚ گوٚبُر۔ نہ حظ۔ بہٕ چھُس دَپان، تَمہِ دۄہ کَرَکھ ژٕ مےٚ فون، تَمہِ دۄہ چلاو بہٕ ژےٚ پَنٕنۍ جِنات سوزَکھ بہٕ۔ کینٛہہ چھُنہٕ پَرواے۔ راتَس منٛزٕے تُلہٕ بہٕ تِمَن دَبراے۔ کینٛہہ نہ حظ چھُنہٕ، پیٖر صٲب، بہٕ نیرا؟ نیر خۄدایَس حوالہٕ، مگر یہِ کٲم کَرَکھ ژٕ اِمپاٹَنٹ۔ خانٛدارَس خٲطرٕ ما دِمَے کینٛہہ؟ نہ حظ، نہ۔ مےٚ دوٚپ دِمَے ما۔ چلو، گۄڈٕ وٕچھو نا ییٚمہِ سۭتۍ گژھِ کٲم۔ ہے، کیٛاہ سا چھَکھ ژٕ وَنان؟ بیکٕل زَنان۔ تَمنا مےٚ ٲسٕم یَتھا دِلسٕے، مدنو کریو لولہٕ متلاے، نو کھٔٹِتھ کتہِ روٗد ہٮ۪مو ژھایہِ دِلبرو، ژےٚ چھے پتہ لٲل گژھیا زایہِ دِلبرو۔ میون کر چار، نتہٕ گوٚوُس بہٕ ضایع۔ پیٖر صٲب، بہٕ آس سٮ۪ٹھاہ آشت، بہٕ آس سٮ۪ٹھاہ آشت ژےٚ نِش۔ کُس آش اوٚنُتھ؟ نہ حظ، دوٚپُے بہٕ آس سٮ۪ٹھاہ آش ہٮ۪تھ ژےٚ نِش۔ اچھا، آش ہٮ۪تھ۔ اَوا۔ آش چھَس چٲنِس گاش ونٛد، وَن ژٕ کیٛاہ دٔلیٖل؟ ہے نہ حظ، بہٕ کیٛاہ وَنَے ژےٚ پیٖر صٲب؟ تی حظ یہِ دٔلیٖل چھِ۔ نہ حظ۔ وَن مےٚ دٔلیٖل۔ نہ حظ، مےٚ چھُ پانَس باسان یِہوٚے بے قرٲری ہِش، لَگنٕے چھُنہٕ مےٚ کُنہِ جایہِ، لَگنٕے چھُنہٕ۔ سورُے باسان دٔدوُنُے ہوت۔ سکوٗن۔ کوٚٹھ کَڑ نٮ۪بر کُن۔ سکوٗن۔ لوٚگ یا؟ اَوا۔ اَدٕ ژےٚ دوٚپُتھ مےٚ چھُنہٕ لَگنٕے، لوٚگُے نا؟ ہے، یہِ نہ حظ۔ تیٚلہِ؟ دوٚپمَے سکوٗنٕے چھُم نہٕ کُنہِ جایہِ۔ اچھا، بے سکوٗنی، بے چینی، أنٛدرۍ کِنۍ دم گژھان۔ اَوا۔ کَلہٕ پھٹان، اِنسان دَپان ژَلہٕ ہا۔ اَوا۔ کَرٕ کیٛاہ؟ اَوا۔ ژوٗرٕ کَرا؟ اَوا۔ نہ حظ۔ ہے، ہاے، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟ ژےٚ آسہِ اورٕ ویسے بوٗزمُت۔ اَوا، مےٚ چھُ نہ سا، چون ناو بوٗزتھٕے آس بہٕ۔ ہے، میون ناو، مےٚ چھُ اورٕ گام ژھٕنان تھۄکہٕ۔ کیٛازِ؟ کٲنٛسہِ ہٕنٛز گاو تھٲوٕم نہٕ سیوٚد، کٲنٛسہِ ہٕنٛز نۄش تھٲوٕم نہٕ سیوٚد، کٲنٛسہِ ہٕنٛز ہَش تھٲومٕژ۔ اَسہِ ما چھِ ہٮ۪کان پُلیٖس تہِ ؤنِتھ کِہیٖنۍ۔ نہ۔ اَسہِ کیٛاہ وَنہِ، أسۍ ہے تھانَسٕے کَرہوکھ تٲویٖز۔ تُہۍ چھِو نہٕ آن لاین کاروٲیی کران۔ تَلہٕ حظ، بہٕ یِمَے نظر دِتھ تُہٕنٛدِ۔ دِیِو۔ مگر پیٖر چھُ کمالَس منٛز۔ صحیح۔ ییٚمِس کیٛاہ سا؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل پیٖر صٲب؟ اوہ، اوہ۔ اوہ، اوہ، اوہ۔ ژٕ ٲسِو کیٛاہ تام جِم ہیوٗ کران؟ نہ، تَتھ چھے جِم ٲسٕس کران بہٕ ژھٕنے دَبٕنۍ۔ اچھا۔ ہے، ژےٚ تٲویٖز بلاے چھی، ژےٚ سیہرٕ چھی۔ کَتہِ؟ ہے، گرِ۔ اچھا۔ ہے، ژےٚ چھی بٲے کٔرمٕتۍ تٲویٖز بٲے۔ مےٚ باسان، ژےٚ وُچھُتھ بدل کس تام ہے، گرس۔ ژےٚ ہسا۔ مےٚ نے بویی چھُ۔ پِتٕرۍ بوے ہسا، پِتٕرۍ بوے۔ مےٚ مول تہِ اوسمُت کُنُے۔ دوٚپمَے ماستٕرۍ بوے، ژٕ چھُکھ بوزان کم زن۔ مےٚ چھِ موج تہِ ٲسمٕژ کُنی، ماس تہِ نہٕ کٕہٕنۍ۔ یِم کٔمۍ کٔرۍ تیٚلہِ یِم تٲویٖز؟ ژےٚ چھی کٔرمٕتۍ تٲویٖز ہمساین ہٕنٛدۍ بٲے، یی ؤنیو مےٚ۔ یہِ ہیٚکہِ ٲسِتھ، یہِ رَلے کَتھ۔ ہے، تِمن چھُ چون یِوان بغض، یہِ کتہِ چھُ زینان یوٗت؟ آ، یہِ رَلے کَتھ پیٖر صٲب، تِمنٕے کر ژٕ تٲویٖز۔ تِمنٕے زنٛگہٕ بیٚہناوکھ۔ واپس کرُکھ کینٛہہ، واپس۔ ہے، ژےٚ ما چھُکھ میون ناو بوٗزُتھ نا ژےٚ اورٕ؟ اَوا، بوٗزُم۔ آ، تیٚلہِ کتھ چھُکھ کران کتھ؟ تھاو نظر۔ ہے، مگر اکھ چیٖز وَنے ژےٚ بہٕ، مہ لیکھ، مہ لیکھ تٲویٖز۔ کیٛازِ؟ یہِ تِمو تورٕ کوٚر، اگر بہٕ یورٕ تہِ کرٕ تی، تیٚلہِ کیٛاہ فرق روٗز؟ کِہیٖنۍ نا، تِم تہِ گژھن صاف، ژٕ تہِ گژھکھ صاف۔ لاسٹس زٔمیٖن پیرن ہٕنٛز۔ سُہ، ہہ؟ چھُنہ حظ؟ بہٕ وَنَے اَکھ چیٖز، غلطی چھُ یہِ۔ مطلب کیٛاہ؟ یہِ چھُ کارٕے غلط۔ مطلب کَپٲرۍ؟ نہ، کَپٲرۍ کیٛاہ پیٖر صٲب؟ ژےٚ نِش کۭتیٛاہ دۄہَس یِوان؟ دۄہَس آس بہٕ تقریٖباً 200 پیشنٹ وٕچھان۔ ژٕ وَن تہٕ مےٚ، پِتُر بوے چھُ کران پننِس بٲیِس، پنُن بوے چھُ کران نۄشہِ، نۄش چھِ کران ہشہِ، ہش چھِ کران کستہٕ۔ یِہوٚے کارا نا۔ وٕچھ سا، ڈیٖسنٹ زنانہ چھَنہٕ یور یِوان زانٛہہ۔ یی تہِ نہٕ۔ یور چھِ یِوان یِمَے ژنٛگہٕ زنانہٕ، یِمَن سُہ کیٛاہ چھُ آسان، سۄ بٮ۪مارِ لد بُتھ ہٮ۪تھ اورَے، نہ حظ، اَسہِ کَران چھِنہٕ پِتٕر تٲویٖز۔ تِمَن آسان پانَس دود۔ اے، گرِ نہٕ دُمُر، بٔلۍ دَپان، ہُمۍ کٔرۍ تٲویٖز، ہُمۍ کٔرۍ تٲویٖز۔ اَدٕ سا کُس کَرِ، اَدٕ سا کُس کَرِ؟ اَدٕ تُہۍ تہِ چھِو نا تٔتھۍ پٮ۪ٹھ درٛایوٕ تُہۍ تہِ۔ نہ حظ، کَتھ پٮ۪ٹھ؟ اَسہِ نِش ییٚلہِ آے اورٕ، رۄپیہِ 10 اگر دِیہِ ییٚتہِ کانٛہہ وٕنکٮ۪ن، یورٕ چھُکھا لَتھ بہٕ؟ تہٕ بہٕ وَنَے اَکھ چیٖز لاسٹَس، پیٖر صٲب، پیٖر یِمٕے ٲسۍ تہٕ تِمٕے۔ تُہۍ کوٚروٕ یَتھ کارَس سیوٚدُے۔ بہٕ وَنَے کَتھ، وٕنکٮ۪ن آسن مۄڑگُزارَن منٛز مۄڑدٕ کَم، البتہ یِم کَلہِر وَلہِر تٲویٖز آسن زیادٕ۔ اَجہِ دارِ، اَجہِ دارِ چھِ۔ تی ووٚن مےٚ نا، تی ووٚن مےٚ، وۄنۍ کَرو کیٛاہ؟ نہ، کٔرِو کیٛاہ؟ أسۍ تہِ کیٛاہ ہٮ۪کو ترٛٹھ ژھٕن پانَس، بدلاو کار۔ نہ، بہٕ بدلاو، لُکھ یِن مےٚ توتہِ توٗرۍ، بیٚیہِ ژورِ لَٹہِ بدلوو۔ وَنان چھُ گۄڈٕ کَرنی بٔنٛگٕر۔